Rabbim bana derdere kudayı düşür kudayı ne biliyorsun vasıtır mısın ne yap ne biliyorsun vasıtas karım Rabbim ben yanını can ne biliyorsun vasıtas zorla bitkin diye oyun mus oyun vasıtma Gott du suchst einen Darbarok Munikir. Gott der Scheier Hans Scharat. Gott der Scheier Hans Tuschuk und Gustach. Just der Tuschuk und Gustach Tuschuk mir und die Gustach. السلام علیکم اگر تۄہہِ سانہِ چَنلہِ پٮ۪ٹھ نٔے چھُو چَنَل کٔرِو سَبسکرایب بیل آیکَنَس پٮ۪ٹھ پرٛٮ۪س سۭتۍ سۭتۍ کٔرِو اَسہِ فیس بُکَس تہٕ اِنَسٹاگرٛامَس پٮ۪ٹھ فالو باقٕے شُکریہ السلام علیکم یُس یہِ گۄڈنیُک مرحلہٕ اوس اَتھ منٛز چھُ باضٲبطہٕ صحابہ چھِ رِوایت کَران تابعیٖن چھِ اَتھ کَتہِ تصدیٖق کَران صحابہ چھِ اَتھ کَتہِ تصدیٖق کَران کہِ بیان کوٚر جِناب محمد رسول اللہ صلی اللہ علیہ وسلم أکِس رِوایتَس اَندَر چھُ آمُت بہٕ ہَسا اوسُس اُمیہانی سٕنٛدِ گَرِ آرام ترٛٲوِتھ بیٚیِس رِوایتَس اَندَر چھُ أسۍ ٲسۍ حتیٖمَس اَندَر اَمہِ ساتَن آرام ترٛٲوِتھ مگر آرام کیٛاہ اوس أسۍ ٲسۍ نِنٛدرِ تہِ بیدٲری درمیان یِم چھُو الفاظ حدیٖثَس اَندَر آرام اوس یُتھ رسول اللہ صلی اللہ علیہ وسلمَن پانَے کَران بیان بہٕ اوسُس بیدٲری تہٕ آرامَس درمیان درمیٲنی حالتَس اَندَر وۄنۍ کٔرۍتو پانَے تۄہہِ محسوٗس یہِ کۄس حالتہ ٲس یعنی نہٕ اوسُس تَمہِ آیہِ آرامَس اَندَر کہِ غٲفِل اوسُس پَنٕنہِ پانہٕ نِش یِتھ پٲٹھۍ زَن عام لُکھ چھِ نِنٛدرِ اَندَر آسان یِمَن چھَنہٕ پَنٕنہِ پانٕچ پَتہ آسان کِہیٖنۍ أسۍ کَتھ حالَس اَندَر چھِ أسۍ کَتٮ۪ن چھِ آرام ترٛٲوِتھ مگر رسول اللہ صلی اللہ علیہ وسلم فرماوان مےٚ ٲس نہٕ تُہٕنٛدِ پٲٹھۍ نِنٛدٕر بہٕ اوسُس تَتھ آرامَس اَندَر أسۍ ٲسۍ تَتھ آرامَس اَندَر کہِ أسۍ ٲسۍ نہٕ پَنٕنہِ پان نِش غٲفِل کینٛہہ اور نہٕ ٲسۍ تیٖتیٛاہ بیدار نہ اوسُس بہٕ تَمہِ آیہِ بیدار کہِ وٕچھَن وول دَپہِ ہا نبی صٲب چھُ بیدار نہ اوسُس بہٕ تیوٗتاہ ہُشار تَمہِ آیہِ ہُشار ہُشار ٲسۍ واریاہ رسولَس منٛز نبی صٲب ٲسۍ ہُشار چھا کانٛہہ نہ اوسُس بہٕ تَمہِ آیہِ ہُشار کہِ ظٲہِر لُکھ کَرہَن محسوٗس رسول اللہ صلی اللہ علیہ وسلم چھُ بیدار أسۍ ٲسۍ اَتھ آرام تہٕ بیدٲری درمیان حالتَس اَندَر فرماوان تامَد گوٚو نٲزِل جبریٖل علیہ الصلاتُ والسلام فرماوان یہِ گوٚو حٲضِر أکِس رِوایتَس اَندَر اَکہِ لَٹہِ تہِ کوٚرُن اِشارٕ بہٕ گوٚوُس بیدار مےٚ دِژ نظر اَتہِ گوٚو نہٕ جبریٖل نظرِ کینٛہہ دوٚیمہِ لَٹہِ آو بیٚیہِ بہٕ گوٚوُس کھڑا اَمہِ پَتَن جبریٖل اَتہِ گوٚو نہٕ مےٚ کٕہٕنۍ تہِ نظرِ ترٛیٚیِمہِ پھِرِ بیٚیہِ تہِ جبریٖل کَرَن بیدار بہٕ دِوان نظر اَتہِ نہٕ آسان کِہیٖنۍ مگر وۄنۍ وٕچھو یہِ کیٛاہ دٔلیٖلہ ٲس ییٚلہِ صوفیان نِش گژھو اے صوفیا اَسہِ دیٖتو جواب اگر جبریٖل اوس آمُت بُلاونہِ رسول اللہ صلی اللہ علیہ وسلمن أمۍ کیٛازِ کوٚر ترٛیٚیہِ پھِرِ رسول اللہ وسلم بیدار مگر ترٛیٚنؤنی پھِرِ چھُنہٕ پَنُن پان یہِ ہٲوان رسول کریٖمَس کینٛہہ یہِ کیٛاہ معاملہٕ اوس فرمون دراصل معاملہٕ اوس بدل صوفیا ما ترٛوو یہِ مسلہٕ صوفیا ؤتھۍ اَمہِ کِس سٮ۪نٹرَس دوٚپُکھ دراصل مسلہٕ اوس بدل جبریٖل یُت کال نبی پاک صلی اللہ علیہ وسلم اَتھ حالتَس اَندَر ٲسۍ تشریٖف اَمہِ آیہِ تھٲوِتھ ٲسۍ اَتھ آرام کِس حالتَس اَندَر ٲسۍ جبریٖل اوس موقعہٕ یِوان نبی صٲبنٮ۪ن پاے مبارکَن بوسہٕ دِنَس ییٚلہِ اَکہِ لَٹہِ بوسہٕ دیُتُن تہٕ بیدار کوٚرُن رسول اللہ صلی اللہ علیہ وسلم نبی پاکو کھُلایہِ پَنٕنہِ چشمان مبارک اورٕ یور دِژٕکھ نظر مگر جبریٖل روٗد تھوڑا چھِپِتھ یعنی نہٕ جبریٖلَس اوس تَمنا نبی پاک ٲسۍ بیٚیہِ تہِ آرام ترٛاوٕنۍ بیٚیہِ ترٛاوٕ ہا یہِ پَنُن یہِ نورٲنی سَر نبی صٲبنٮ۪ن پایَن تَل فرماوَن ییٚلہِ دوٚیمہِ لَٹہِ آو بیٚیہِ دیُتُن بوسہٕ یِمو کافوٗری وٕچھو سُہ دیُتُن بوسہٕ یِم کافوٗری چشمہٕ لاجَن نبی صٲبنٮ۪ن یِمَن تَلوی مُبارکَن فرماوَن بیٚیہِ پھیٖر بیٚیہِ تُہۍ ؤژھ یہِ کافوٗرٕچ ٹھنٛڈک یِمَن کافوٗرَن ہِنٛز ٹھنٛڈک یہِ لٔج نبی صٲبنٮ۪ن تَلوی مُبارکَن ییٚلہِ ٹھنٛڈک گٔے محسوٗس اَمہِ پنٛنہِ چشمانہِ مُبارک خۄجہِ دوٚیمہِ پھِرِ رسول اللہ صلی اللہ علیہ وسلمَن بیٚیہِ دِژٕکھ اورٕ یور نظر مگر جبریٖل چھُ بیٚیہِ تہِ ژوٗرِ روٗدمُت ییٚلہِ ترٛیٚیِمہِ پھِرِ وۄنۍ بیٚیہِ آو بیٚیہِ ترٛٲیِن پَنٕنۍ یِم پَنُن یہِ سَر پَنُن نورٲنی سَر ترٛووُن نبی سٕنٛدٮ۪ن پاینازَن تَل بوسہٕ دیُتُن رسول اللہ صلی اللہ علیہ وسلمَن ہِنٛدٮ۪ن نورٲنی پاے مبارکَن اَمہِ کافوٗر کیو وٕٹھو سۭتۍ کافوٗر چشمہٕ لاجَن یہِ ٹھنٛڈک ییٚلہِ پھیٖر فرمان ترٛیٚیِمہِ لَٹہِ ؤتھۍ وۄنۍ رسول اللہ وسلم فرمون سُہ جبریٖل وۄنۍ یہِ نظر وۄنۍ یہِ نظرِ وۄمہٕ روز ژوٗرِ تِکیٛازِ ژیر چھُ گژھان ہُتہِ چھُ رۄبُر آوان
رب سن چھ تمنا رب چھ یتھان کہ آج گچھم محبوب برکن یون لہذا ونیاو جبریل برکن یل جبریل ون برکن آو فرماون بیان کرن رسول اللہ صلی اللہ علیہ وسلم فرماون ونسا آو جبریل بے آئی باقی فرش یمو ترو چیر سنی سینے مار کر پیٹھن نافی مارکس تام تون تونس تام یت تون ونان ات نافی مقدس تام تروک چیر ام پت کورک سون دل مبارک نبر ام پت کورک سون دل مبارک نبر تک آج آسمانی سفر چکارن فرماون یسی چیر تاونا دل مبارک آو نبر کرن ایچ میں بارے فرتے ونمود یہ اس مقام مصطفیٰ یہ اس مقام مصطفیٰ صلی اللہ علیہ وسلم کیا یعنی پانے بیان کرن رسول اللہ یہ بخاری مسلم کے حدیث کہ چیر آر تاون سین سے سین مبارکس اور یہ اس مقام محمد رسول اللہ صلی اللہ علیہ وسلم اگر نبی صاحب عام بشر آسان یہ کہن بیان نہیں کرت یہ اکس انسان اس ہارٹ سرجری کن ساتھ گسان اللہ تعالیٰ دین تم نش نجات امس انسان چھ پان پتہ آسان بہ کیا بہ کت حالتس اندر چھس کیا مے ست کر مگر یم سات یہ موقع ووت رسول اللہ صلی اللہ علیہ وسلم فرمو پور پہ دل مبارک آو امہ وجود مبارک نش الگ کر وہ ہے انسان سن روز مگر سون نبی امہ چیز محتاج کی سنس نبی سن حقیقت حقیقت بدل یہ بشی لباس چان تو میان خاطر یہ بشی لباس چان تو میان خاطر کیا اگر نئی نبی صاحب نی حقیقت یس اگر نئی بشی لباس ات پیٹھ آسا اگر نئی انسانی وجود ات پیٹھ آسا مے ون تو اس کیا کرہو اس اس ونکن رہنمائی ہن ضرورت اس اس رہبری ہن ضرورت یہ رہبری رہبر تو رہنما چ امت خاطر محمد رسول اللہ تیلے ہیکو اس تیلے ہچ اس رہبری حاصل کرت نبی صاحب اس نش تیلے ہچ اس رہنمائی حاصل کرت نبی صاحب اس نش یل سانس لباس اس اندر اس محمد رسول اللہ ورنہ اس لباس چھ امہ لباس چھ محتاج محمد رسول اللہ امہ بشیت کی وجود چھ محتاج رسول اللہ صلی اللہ علیہ وسلم حقیقت محمدی چھ بدل اگر حقیقت محمدی اس پر لاگو بیان کرو یہ کیا کرو بیان یہ ہک تم بیان کرت اس ست ست اس رسول اللہ صلی اللہ علیہ وسلم ابو بکر صدیق رضی اللہ تعالیٰ عنہ یم یوتا قریب تم ترے رات گزاری نبی صاحب ست گاری ثورس اندر اس یوتا قریب گو نبی صاحب ات گاری ثورس اندر یوتا قریب گو یم سند صحابت اثر یمس نبی سند صحابت اثر امس پہ امس پہ ام آئی رنگ چڑھو امس ابو بکر صدیق رضی اللہ تعالیٰ عنہ اس پہ تاز قریب اس زیادہ قریب مند باغ اس آڑ اس دیدارس امہ دہ مگر ام ابو بکر صدیقن تہ ہک ونتھ اصل کیا چھ حقیقت محمد رسول اللہ صلی اللہ علیہ وسلم تو بہرحال میان عزیزو ام پتہ یل برونہ فرماون یل یہ معاملہ ون گو ام پتہ آو دل مبارک تلن یا بیت واپس ات جائے تھون سینے مقدس اندر ام پتہ جبریل کرن بیان یا رسول اللہ صلی اللہ علیہ وسلم آز حض اللہ تعالیٰ جنت سجائی مت آز حض ہور تم سجاؤن آز حض آسمان آمد سجاؤن آز حض ملک در قطار انتظار یا رسول اللہ صلی اللہ علیہ وسلم تمن اس واریہ کال پہ تمنا اس تہد دیدار تم کیس تم تمو اجازت مغل اللہ تعالیٰ ربن دک اجازت نیو کرو دیدار محمد رسول اللہ صلی اللہ علیہ وسلم مگر کی روی تم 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 فرشت یمو دیدار ہک کرت یا رسول اللہ وسلم مگر آز حض تمن تمنا اور بیس عرش مجیدس پہ آج پن نالان ہیت کھسن یا رسول اللہ عرشس تھر تھر سو تھر تھر تر رکی سو حض رکی چانے نالان چہ گرد ست یا رسول اللہ صلی اللہ علیہ وسلم یم کی معاملات آئی بیان کر ام پتہ رسول اللہ وسلم ام خاطر تیار گھان یل ام خاطر تیار گئی براق وچ براک آمت ان سواری خاطر ان آمت چونکہ ات تاریہ معاملات تم بیان تھی کرم زیادہ زیشرس مز گھو نمس براک سن زین یہ اکس اولو الازم فرشتس شانن پہ یمس ناو میکائیل علیہ السلام ات کم معاملات اس مے ونمت یہ تھی لہذا دمی پھر دہراؤ نا یہ کت کی وی ات مز تیا راز اس کہ اس تمو چارو فرشتو مز اخ فرشت یم فرشتن ہند سردار تمو مز اخ فرشتہ اخ یہ تمام فرشتن ہند سردار میکائیل علیہ السلام ام چھ ربس منگمت خدایا
مے چانہ خاطر عبادت کر امی گچھم جزا ملن اے میکائیل چہ کیا جزا شی ضرورت تائی دوری شی ضرورت دنیش بادشاہ چھ ضرورت خدان چھ ضرورت چہ کیا شی ضرورت بن میانی خدایا مے چھن کیم ضرورت مے دی اکلٹ موقع بنہا خدمت گار رسول کریم اس رس موقع کر دی مے دن سم سات خوب جانک فرماو ربن ون نساز اے میکائیل چہ شی واریا کال پنن وت مو دعا کران مے دت پنن نعمتن ہند بدل مے دت ایمان پنن عبادتن ہند بدل مگر دیم نبی سند بارگاہ اندر دیم نبی سب نے غلامی اندر کیم بدل فرماون از و آسمان ول تل تل زین از یس امس براقس پر تراون ی فرماون ی شرف میول از میکائیل علی السلام بہرحال معاملات گئی ام پتن فرمائی ال امس براقس پر سوار ون گسن ول چ محمد رسول اللہ صلی اللہ علیہ وسلم مگر مش براق تے پن نخر زی کرن دربار گاہ محمد رسول اللہ کیا جے مش پتا یز دعا نہ کن جائے قبول گچ سو گچ یہ دربار اسند تے کیا جے اللہ اللہ تعالی ہمیشہ سن پن خصوصی نظر وشن پن اس محبوب علیہ السلام مگر اش تمام ات خوشی اندر انتظار اس از کرن تم دیدار محمد رسول اللہ آج اگر جبریل اس تی کیا تمنا اس تن پیڑو جبریل والن خدا سن پیغام محبوب علیہ السلام اس نش مگر آج وہ سو مقام آج وہ سرات آج وہ سو شب یت مائی رجب سندر ستو ایم شب سندر آج چھ سو گڑ ام ساتن چلان کیوں اگر جبریل اس تی کیا ضرورت آس سو گچی ایم دربار مز مانگون تی گچس قبول تکیاز یہ دربار محمد ہے یہاں اپنوں کا کیا کہنا یہاں سے ہاتھ خالی گھر بھی جایا نہیں کرتے یہ دربار محمد ہے یہاں ملتا ہے بن مانگے ارے نادا یہاں دامن کو پھیلایا نہیں کرتے تبارہ المیانو عزیزو فرماون امی شتمنہ دبن میانی محبوب علیہ السلام میں شتمنہ یہ کہ آج چورز بلاغ تالہن سچ جاؤ ساسو براکو مز جتن میں اعزاز کی تو اس سب دیو از میں پر سوال یہ چھو میانی خطر اعزاز آج رود میں تیمن تا جان ساسن براکن من سار بولند مگر میانی محبوب علیہ السلام ونیا سم تمنا یہ لکھ قیامت برپا سب دیو تم ساتھ گو سوس چانہ امت کی خدمت گری خطر بیاسو فرماون یا رزیت کر اس ربن قبول بوسیلہ محمد رسول اللہ صلی اللہ علیہ وسلم ہمیں تفسیر کرو بھی کے ساتھ اور کرمستش میں واری آئی پھر تو بارحال میں آنے عزیزا فرماون ہم پتن گئی سوارے میں اس براقس پر محمد رسول اللہ صلی اللہ علیہ وسلم بروش پکان مسلم شریف روایت بخاری مسلم روایت بیان کرن رسول اللہ صلی اللہ علیہ وسلم فرماون اور آیت موسیٰ فی قبری وہو قائم یصلی فرماون ایسا وچ موسیٰ علیہ السلام قبری شریف اندر مگر چھ کھڑا صحیح حدیث ایسا وچ موسیٰ علیہ السلام رایت موسیٰ ایسا وچ موسیٰ علیہ السلام فی قبری قبری شریف اندر وہو قائم یصلی تم وچ کھڑا پرن صلات صلات اس مزے میں نے عزیز صلات اس واری امانہ کیا سوچ اس معنی کرمت ام سا دوس موسیٰ علیہ السلام کھڑا نماز پرا مگر گوڑنا تون بتا یاکت ام سا یسی نماز پرا ناسا یاسا نفل یاسا نفارز کیا جی آل میں برزک برزک اس اندر مزمش میں نماز فرضی فرض کا اچھا دنیا اس اندر چھنا ات اندر چھوئن اختیار تکہ یلما وات صلات اس واریا مانا چھ اتنا کوئی مانا صلات گو دعا تے صلات گئی نماز تے صلات گو درود و سلام تے ٹھیک چھا گو اگر نماز ورائے اس درود و سلام کو ترجم تے کرو اس خطا کرن غلط کرن کی الکیزن گوڈنت ون می یکات الکیزن واری ہاو محترم مترجمین کو کرم چھ ترجمات ام ساتوس موسی علیہ السلام نماز پرا مگر یم درود و سلام کو ترجم کرنس اختیار چھ تیمن خطا کرن تیمو کہ صلات چھ یم واری مانا اور وشس با تو اخ عقلی ہنس کات ونا
موسیٰ علیہ السلام چھ معلوم کہ یمہ وت تشریف انن وول جناب محمد ون اگر موسیٰ علیہ السلام نماز نفل نماز پرنی اس ونسا یہ موقع ونسا باقی کہین ٹائم اتن اس ونکن موقع درود و سلام کہ اپور اس تشریف انن وول محمد نماز خاطر یوتا ٹائم پت اس ون اگر فرض آسا اور اگر فرض تہ آسا نا فرض تہ فرض خط تہ اتن ترجیح دین نبی صلی اللہ علیہ وسلم کامہ گشم ناراض بخاری شریف کتاب و تفسیر سندر چھ روایت بخاری شریف کتاب و تفسیر سندر امام بخاری روایت انان فرماون اخ صحابی شک دو نماز جاندا امس کور اعلی رسول اللہ بلاون امس صحابی اس کور ناو دت کور نسال کیونکہ صحابی سو ناو چھ ممکن اس میں یاد کیں بخاری شریف کتاب و تفسیر سندر چھ روایت امس او آلو کرنا مگر یہ کت چھو نماز اندر نماز اندر بوز ام آلو کم سن رسول اللہ ام کور خیال دمن بپارا نماز کن بٹ نماز اتن اوس دلس اندر خیال دبن نا نماز ہی پارو گڑ تم پت گسو پیش در دربار محمد صلی اللہ علیہ وسلم اتن منا بر نقطہ گڑ یہ صحابی کا جوس نماز پارا آلو کن کن ایم بوز مگر بوز ان کا کم سال ام ساجی نماز گو ایم اس آو نبی صاحب ان خیال کا جی آوز نا ام اس آو نبی صاحب ان خیال نماز منز ایم اس آو اس کیا فتوا دیت رسول کے لیے نوز بلا ام اس دیگئے نماز بلا تا کیا دوس منان چھ کود گو دیگون فتوا ام اس صحابی اس کس فتوا لاغن دیگئے امی صحابی اس کو فتوا لاگا تشوک کاتی ما سمجھ وضاحت کرنے بزی آدمین دبارہ امی صحاب یہ خیال بکتا پیش نبی سیچ خدم بچٹا نماز کرن بپار نماز آیتا ناز کرنا بپار وی نماز بار امی پت گز پیش در درباری محمد رسول اللہ فرمائی نماز مکلون پیلی تم پت گو پیش در درباری محمد رسول اللہ صلی اللہ علیہ وسلم نبی پاکن فرمونس اے صحابی میں سے بلائیو مخت کم چیز رکونخ امام بخاری کرن بیان صحیح حدیث اندر فرماون میں نے مابو بازو سوس نماز اندر فرماون نبی صاحب نبی صاحب کو سوس ون چلو ٹھیک گو نماز اندر ہو سو چلو ٹھیک گو نماز پر تم پد آف منشن مگر نبی رحمت فرماون اے میں نے صحابی چشینا سورہ حجرات پر مت کے یس مزن رب کرن بیان یہ لطائی بلاوان اسو خدا تبی خدا اسن رسول رب کم ساد بلائی کیا چشی آزا خدا اسن ناد بوزمت اسما چھا کس زا خدا یا ناد لویمت ناو دیت ہے پھلان یوری تا چھا کس ورمت امک مانے گو خدا سن بلاون تو نبی سن بلاون گو یو توی یل چا بلاوا ناسی محمد رسول اللہ یہ چھین آم بلاون کے یز آج زانان شن بلاون پان خدا یز بلاون اسما چھی خدا تو رسول کنی دن اسما چھی خدا تو رسول کنی عطا کرن اسما چھی خدا تو رسول نماز من شی خدا تو رسول یل کاشی نی خدای تل نی تل نی اس گور رسول خدای پت نی اس خدا پانے اور یل ما کاشی دی داوا سان چھس با یہ کتھ ونن یل ما کاشی دی گور گچس دینس پر رسول خدای دیکھا بخاری شریف کتاب العلم اندر چھ روایت بیان کرن محمد رسول اللہ وَإِنَّا نَا قَاشِمٌ وَاللَّهُ يُعْتِي بَبَنَوْسْ خُدَائِنَ قَاشِم بَغْرَامَنْ وَوَلْ پَانْ شُدِرْ وَوَلْ پَانْ شُسُرْ وَإِنَّا نَا قَاشِمٌ بَبَنَوْسْ رَبَنْ قَاشِم قَاشِم مانے تقسیم کرنے والا مولی صاحب قَاشِم مانے تقسیم کرنے والا وَاللَّهُ يُعْتِي خدا عطا کرنے والا ہے اور یہ مسلمان نیون آشنا کا چیز حوصل آشنا کرن کا چیز سگا سگور بنون مقبول بارگاہ مصطفیٰ یہ مس اج میل خارات سوش خدا سن خارات خدا ان چھ ودان الگ کے دربار کھول مت کے ولو یہ الگ تے بجم نا نا تم چھ بنو مت ام خاطر دری مصطفیٰ یوس یو دار تو بدل دار کین گسنا تم چھ خدا دیوان
یہ شو اٹل فصل ات کوس تک چھما لاگنس اور امی حدیث بروش کرن بیان حدیث پورا حدیث کیا چھ پورا حدیث یل وشو پورا حدیث کیا چھ وشو پورا حدیث کیا چھ ومن یرید اللہ به خیر ومن بخاری شریف کتاب العلم ومن یرید اللہ به خیر یفقه فی الدین وإننا قاسم والله يؤتي فرموخ یل خدای کنسید بلای ور سمجھو حدیث کے الفاظ کیا چھ یل خدای کنسید بلای ہن اراد چھ کران یل کنسید خدای چھ کران بلای ہن اراد یعنی یل تو کنس پر خدا چھ مہربان گسان یل کنس پر خدا چھ گسان مہربان تم چھ بناون دینک فقی تم چھ دینک فہم دیوان کیا چھ دیوان دینک علم نہ دینک علم نہ کیا دینک فہم گو دینک فہم یہ رب سن فضل یہ رب سن کیا چھ وے دینک فہم کانس میلون یہ کیا چھ امس رب سن فضل دینک فہم کانس میلون یہ کیا چھ امس حدیث کو نہ حدیث کو معنی سوت کیا چھ مگر یہ فضل ملتا کہاں سے مگر کیا سوال یہ فضل ان کا دی با ماشي گچانا یہ فضل مل کد میلم کت پے یہ گچا سوال وایس ات کیا رب کیا کرن گور بیان وَمَنْ يُرِدِ اللَّهُ بِهِ خَيْرًا يُفَقِّهُ فِي الدِّينِ یل اللہ تعالی کنسید بلائی ہو دیرات چو کران تمو شو بناو تمو شو دیوان دینوک فهم تمو شو دیوان دینوک گو دینوک فهم کنسی عطا سبدون یو کنسی فضل چو مگر مگچا کنسی سوال یہ فضل ملتا کہاں سے ہے آت فرمامن رسول اللہ وسلم بروکن ایت حدیثن انما انا قاسمون تقسیم کرنے والا میں ہوں کرسمان اللہ تقسیم کرنے والا میں ہوں واللہ یوتی عطا چکرن رب العالمین یعنی امیخ تفسیر یل امیخ شرح چیر پر ناشی نا سگو ہی کہ رب سن فضل یوس یوس نا علم یا باقی فضل مگر ایتن چی علم چکا یہ فضل یہ چو اللہ تعالی دیوان میں عطا چکرن میں بات کمی چو دیون یہ چو سین کو لہذا ہمیشہ جو تھوان یا گری بناو تہر سانی ماجی گری بناو تہر سانی بینی یا سانی گری واجلی یہ بناو تیم مگر ایم دیوت میں اختیار دبن چنیر نیور یہ تہر بگراو نیون یمن تہر رٹن آش تیمینا بگراون ورلیس نشکن بناون ورلیس نش یوس اتی یمس اتی میل کیا امس اختیار ا دیت مت کم بناون والی شے مس اختیار دیت مت رات شے اختیار تے من طرف یمس تے خالی جی تے مز دی یوس و یوهای در تعالی پانے دبی برکھا جار خدا اس دی سکھائی نبی سن واسطہ مے سن نکا نبی سن واسطہ سارن رب دے بس جلن چر نبی سن واسطہ ضرورت بت کدی بہ ان مس ان واسطہ گو تو شوخ امی دربارو گمون کیا گو تشای اون شرارت گو تشای اون تو شوخ اون گستاخ یوس تل تو اون جو گستاخ تو شوخ می اون تی گستاخ تیکا نبی تو بشو کنوی او شی صرف ایک سی جائے الگ الگ سو عبادت تسمس نبی سب کچھ ہے لیکن معبود نہیں ہے نبی سب کچھ ہے مگر معبود نہیں سب کچھ ہو کر بھی سب کچھ ہو کر بھی اپنا اپنا سر میرے سامنے جھکاتا ہے سب کچھ ہو کر بھی مجھ ہی کو خالق مانتا ہے بس آت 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 ایک چیز من چھ الگ الگ اس باقی یم دی معاملات چھ تات من چھ خدا تہ بہ تات من چھ خدا تہ نبی اقوی تبارہ ونو سا یو ہے موقع یہ تا موقع اس بیت نفل نماز پڑھن دل موسی علیہ السلام اس فرض شون ام ساتھ نہیں اس تل شمس نفل پڑھن یہ تل اس مس جو ام ساتھ یم ساتھ ام بوز نہ پڑھن نبی جن وول یہ لاگے ام ساتھ نماز پڑھن نہ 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 یوت بی ادب کا جو اس موسی علیہ السلام سو اس بی ادب یہ کاری بی ادب تفیو یار اگر اشین کن سات ون نہیں ہے خبردار روز بو اور اشو نبی جنو بول اس لگوا ہمیں سات نماز پڑھیں ہمیں سات لگوا تیل سبا کسر تو ہن ٹائم اشا ہمیں سات نماز پڑھیں اشا ہمیں سات بدل کا چیز کرو نا اشا ہمیں سات اوشتاو نے سجایت
اچھا انسان انتظار روزن کر تل پن سو مارکس نکاو خود رسول کریم اس کرو دیدار ام سات پن پان ثابت کر میں عابد ہوں میں نماز گزار ہوں بس نماز پڑھوں ام سات ثابت کر اے یہ نہ چھنا اس بند سن علامت کی یہ نہ چھنا دوست خدا سن علامت یا گچ اسن گستاخ سن علامت یوس یہ زانت کر یوس یہ کا زانت پور مانت یہ کا اور چھ از تشریف انن وول محمد رسول اللہ تم پت لگ امی سات نماز زانت مانت لگ امی سات نماز نہ ایسی بات نہیں ہے لہذا بہترین ترجم چھ دی بہترین ترجم چھ دی کہ ام ساتن ام بوز ام ساتن اس پتہ اس یت کت پڑھ مز اعتماد اس کہ یہ پور چھ تشریف انن وول محمد رسول اللہ صلی اللہ علیہ وسلم وهو قائم يصلي سوسم سات کھڑا گومت کھڑا گچھ تو اس درود و سلام پران برزات محمد رسول اللہ صلی اللہ علیہ وسلم بہرحال ٹائم ووت انشاء اللہ الرحمن باقی کرو ات پٹھن بیس خود بسندر کوشش بیان کرنے ام برو کی بکر اختتام اللہ تعالی کرے سین خان آباد